السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ اَسہِ ؤنۍ تو حض، یُس یہِ احمد صٲب ملورہ رحمتہ اللہ علیہ ہُنٛد عرس مبارک آز آو مناونہٕ، یَتھ دۄہَس پٮ۪ٹھ ترٛٲو تۄہہِ اَسہِ روشنی، یَتھ منٛز کوٚرا گورمٮ۪نٛٹَن تۄہہِ کانٛہہ تعاوُن، کِنہٕ تۄہہِ پیوٚو سورُے یَتھ کرُن پنٛنہِ؟ نہ حض، اَسہِ چھِنہٕ وٕنِس، آز چھِ ترٛیٚیِم عرس مبارک اَسہِ ییٚتہِ حض۔ اَسہِ چھُنہٕ گورمٮ۪نٛٹَس سۭتۍ تھوٚومُت کِہیٖنۍ، نہ چھُ اَسہِ کُنہِ تہِ ساتہٕ کٲنٛسہِ لُکَن نِش رِسِک بُک کوٚرمُت یوٗز یا کینٛہہ۔ یہِ تہِ أسۍ کَران، تہِ چھِ أسۍ أمۍ سٕنٛدۍ کٲنٛسہِ مُریٖد کَران۔ ٹھیٖک حض۔ أمۍ سٕنٛدۍ مُریٖد یہِ کھالان چھِ، تِم چھِ پانَے پَکناوان یہِ حِساب۔ یَتھ منٛز چھُنہٕ گورمٮ۪نٛٹُک اَتھٕ کِہیٖنۍ۔ کلچرل اکیڈمی نہ، کُنہِ طرفہٕ نہٕ حض کِہیٖنۍ۔ بَس یِم مُریٖد چھِ اَسہِ یَتھ بَبَس پَنٕنۍ مُریٖد ٲسۍ، تِمَے چھِ پانَے کَران۔ چاہے یَتھ پٮ۪ٹھ رۄپیَس 15 لَچھ یِن خرچہٕ، رۄپیَس 12 لَچھ یِن خرچہٕ، سُہ چھِ أسۍ پانَے کَران پنٛنہِ جیبہٕ۔ اَسہِ ؤنۍ تو حض، یہِ احمد صٲب رحمتہ اللہ علیہ کٔژ ؤری گٔے پردٕ کٔرمٕتۍ؟ أمِس حض گٔے، یہِ چھُ ترٛیٚیِم عرس مبارک حض، أمِس۔ ترٛیٚیِم عرس۔ ترٛیٚیِم عرس مبارک۔ یِم ٲسۍ، اَمہِ برونٛٹھ کَتٮ۪ن ٲسۍ یِم بیٚہوان حض؟ یِم حض ٲسۍ ییٚتہِ گرِ نیٖرِتھ، اوس یَتھ بیٛاکھ محلہٕ اَسہِ، تٔمِس تہِ ییٚتہِ ڈیرَس أکِس گرَس سۭتۍ، تٔمِس ٲس ناو غلام نبی، یِم حض ٲسۍ تٔمۍ سٕنٛدِ گرِ ڈیرَس آسان۔ کم سے تقریٖباً کۭژاہ پارٹیو کوٚر حض ییٚتہِ پارٹِسِپیٹ یَتھ محفِلہِ سماعس منٛز؟ یَتھ منٛز حض کوٚر پانٛژو ٲٹھو پارٹیو یہِ سٲنۍ محفِل سماع۔ پانٛژو ٲٹھو، گُلزار گنایی اوس، فاروق صٲب اوس، گُلزار میٖر صٲب اوس، گُلزار سوری صٲب اوس، تہٕ بِلال احمد اوس، محمد عبداللہ گنایی اوس۔ اچھا، مےٚ ؤنۍ تو، لُکھ تہِ وٕچھ اَسہِ واریاہ ییٚتہِ حض، اَہَن حض۔ کٲفی لاتعداد لُکھ حض۔ کھٮ۪نُک چٮ۪نُک انتظام اوس سارنٕے خٲطرٕ۔ سارنٕے۔ تقریٖباً کۭژاہ ترٛامہِ آسہٕ؟ کم سے کم حض گٔے 1200-1300 ترٛامہِ۔ 1800 ترٛامہِ۔ 1800 ترٛامہِ حض گٔے آز۔ 1800 پٕلس ترٛامہِ اگر گٔے نہ حض، اَسہِ ؤنۍ تو اَمیُک انتظام کٔمۍ اوس کوٚرمُت؟ بس حض پانَے مُریٖدو۔ پانَے مُریٖد۔ یہِ چھِ کۭتیٛاہ مُریٖد مُریٖد آسان؟ اَسہِ حض چھِ اَمہِ بابَس یِم ساسَن منٛز مُریٖد، مگر پھر بھی ٲسۍ مُریٖد 10-13 چھِ یِم أسۍ پانہٕ چھِ چلاوان، یعنی کہِ أسۍ چھِ یَتھ منٛز کران کھنٛڈر پانہٕ۔ مُلٲزِم بیٚیہِ چھِ تٔمۍ اَسہِ 20,000، 25,000 رٮ۪تہٕ پَتہٕ یوکُن دیُن۔ کارٕبٲرِس چھِ تٔمِس 10,000، 15,000، باقیَن چھِ أمِس 5,000 تہٕ 10,000 یوکُن۔ أسۍ چھِ کران چَنٛدٕ پَتہٕ رٮ۪تہٕ پَتہٕ یوکُن أسۍ کھنٛڈر پانَس أسۍ یوکُن۔ آیِندٕ تہِ روزِ یہِ دۄہ یِتھَے؟ یہِ حض روزِ تانۍ اِنشاء اللہ قیامتہٕ کِس صُبحَس تانۍ۔ چاہے پَگاہ کۄس پُے آسہِ، تِم تہِ روزن۔ یہِ چھا ہر ؤری ییٚمے 3 جُلاے یِوان مَناونہٕ؟ 3 جُلاے حض یِوان مَناونہٕ، ہر ؤری 3 جُلاے۔ بیٚیہِ چھا تۄہہِ اَمہِ بغٲر تہِ آسان ییٚتہِ محفِلہِ سماع؟ اہن حض، آ، اَمہِ بغٲر چھِ آسان اَسہِ ییٚتہِ آتھوار تہٕ برٛٮ۪سوار، تَمہِ دۄہ چھِ آسان اَسہِ یہِ لنگر چالوٗ۔ آتھوار گژھان 100-150 ترٛامہِ، برٛٮ۪سوار تہِ گژھان 60 ترٛامہِ تانۍ۔ ییٚتہِ چھا کُنہِ دۄہ راتَس تہِ آسان محفِلہِ سماع؟ ہر کانٛہہ بوٚڑ دۄہ یُس چھُنہٕ حض آسان، چاہے محبوب اللہ صٲب، دستگیٖر صٲبُن آسہِ، کینٛہہ پگاہ چھِ وارٕ کارٕ محرم، 10 محرم چھُ۔ ہر شب حض چھِ أسۍ مَناوان اَصٕل۔ تَمہِ دۄہ چھِ آسان محفِل سماع۔ محفِل سماع راتَس۔ شُکریہ تُہُنٛد منظور صٲب، قۭمتی وقت۔